خۄدا تعالیٰ چھُ فرماوان، یِمو پننِس پانس پٮ۪ٹھ ظُلم کوٚر، سٮ۪ٹھاہ ظُلم کوٚر، تِم مہ گٔژھِن میانہِ رحمت نِش نا اُمید۔ اُمید چھَنہ تسٕے سٕنٛز، ہر کٲنٛسہِ چھِ اُمید أمۍ سٕے رۄبہٕ سٕنٛز۔ اگر اَسہِ رۄبہٕ سُنٛد دامن تہِ چھُٹہِ تہٕ گژھو کوٚت؟ اہن حظ، چھُ کُس یُس اَسہِ پننِس پتہٕ سایس تل جایا ہیٚکہِ؟ کٕہٕنۍ چھُیی نہٕ، سُہ طاقتٕے چھُنہٕ کٲنٛسہِ۔ کن تھٲیِتھ بوٗزِو، سۄ وصیت چھِ یہِ چیٖز کہِ میٲنۍ شیخن چھُ ووٚنمُت، مےٚ پرِ سُہ نمازِ جنازہ، پرنایہِ مےٚ سُہ یُس تہجد گُزار، ییٚمِس نہٕ جان تہجد فوت آسہِ گوٚمُت۔ یہِ نہ سونٛچِنۍ لایق کتھا۔ پنٕنۍ زندگی، اَسہِ چھُنہٕ کالُک بتہٕ تہِ روزان یاد۔ دَپان ہے، میون جنازٕ پرنایہِ سُہ، ییٚمۍ نہٕ زانٛہہ زندگی اندر تکبیٖرِ اولیٰ سان آسٮ۪س نہٕ چھُٹیومُت۔ تکبیٖرِ اولیٰ، یۄس امامس سۭتۍ نماز چھِ أسۍ لاگان، اللہ، یہِ تہِ آسٮ۪س نہٕ زندگی اندر چھُٹیومُت۔ ہے، میون جنازٕ پرنایہِ سُہ، ییٚمِس اندر بیٛاکھ خصلت آسہِ، تٔمۍ آسہِ نہٕ زانٛہہ کٲنٛسہِ غٲر محرم زنہِ پٮ۪ٹھ نظر ترٛٲومٕژ۔ وٕچھو أسۍ وۄنۍ پننٮ۪ن أچھن، کۭژاہ بے حیٲیی چھِ یِم دۄہس آسان وٕچھان۔ اگر نہٕ نٮ۪بر نیٖرِتھ بے حیٲیی وٕچھن کینٛہہ، تہٕ گرسٕے اندر چھُکھ چندس منٛز یہِ بے حیٲیی ہُنٛد سامان تھوٚمُت۔ ہے، میون جنازٕ پرنایہِ سُہ، ییٚمِس نہٕ عصرٕچ سنتِ غیر موکدہ ژور رکٲژ چھُ پران، تِم تہِ آسنَس نہٕ زانٛہہ فوت گٔمژٕ۔ مطلب، دپان، یُس ہسا یہِ سورُے مجموعہ اوس جنازٕ گاہ، سناٹا چھا گیا، ژھپہٕ گٔے، انن کتہِ؟ اہن حظ، انن کتہِ؟ دپان، اکھ شخص درٛاو برونٛٹھ برونٛٹھ، ودان ودان، پٮ۪ٹھٕ ٲسٕس ژادر۔ دپانس، ہے قطب الدین بختیار کاکی، پانہٕ درٛاوُکھ پننِس رۄبس پنُن زُو حوالہٕ، مگر میٲنِس یتھ سٲرسٕے رازس تُلُتھ کیٛاہ؟ پردٕ۔ میٲنِس رازس تُلُتھ پردٕ۔ اور ییٚلہِ پنُن شماک تُجُن تھوٚد، یۄس ژادر تُجُن تھوٚد، سُہ اوس وقتُک بادشاہ شمس الدین التمش۔ کُس بدقسمت تہٕ بدبخت آسہِ، یُس یتھ مشامس کرِ بے قدری، یُس یتھ مشامس کرِ بے قدری۔ اور ییٚلہِ أسۍ رۄب سٕنٛدِس یتھ دِنس کرو بے قدری، رۄب بنیا سون قدردان؟ ہیٚکیٛاہ قدردان بٔنِتھ؟ یہِ چھُو تۄہہِ سمجھمُت کہِ اَسہِ کرِ کانٛہہ بے عزت، أسۍ دِمو تورٕ یورٕ عزت، أسۍ چھِ آسان سُہ تَمہِ کھۄتہٕ تہِ خوار و ذلیل کران۔ اسی لیے اللہ تبارک و تعالیٰ سُنٛد یہِ سورُے دیُتمُت۔ تَوَے فرماوان حضرت علی کرم اللہ تعالیٰ وجہہ روایت کران کہِ اَکہِ لٹہِ آو ابو جہل، یُس دشمنِ اسلام اوس ساروی کھۄتہٕ بوٚڑ، تٔمِس آو وننہٕ، دوٚپُس، "ژٕ کیٛاہ چھُکھ ونان؟" جنگِ بدرس دوران اوس بیٛاکھ اکھ صحابی، دوٚپنس، "ییٚتہِ چھِ ژٕ تہٕ بہٕ یوت، ژٕ کیٛاہ چھُکھ ونان حضرت رسول اکرم صلی اللہ علیہ وسلمس؟" دوٚپنس، "اللہ تعالیٰ سُنٛد چھُم قسم کہِ محمد چھُنہٕ اَبہٕ زیور، سُہ چھُنہٕ اَبہٕ زیور۔" یہِ اوس تِمن یقیٖن۔ مگر یُس سُہ اورٕ دعوت ہٮ۪تھ آو، یُس سُہ ونان چھُ، أسۍ چھِ تتھ پٮ۪ٹھ کیٛاہ؟ اَبہٕ زیُک مۄہر لگاوان۔ یعنی حضرت رسول اکرم صلی اللہ علیہ وسلمس یِم غٲر تہِ ٲسۍ یہِ گوٲہی دِوان، یِمو تٔمِس ایٖزا واتنوو سٲرسٕے عمرِ، یِمو تٔمِس مُختٔلِف تکلیٖف واتنٲیِکھ۔ وۄنۍ اوس نہ تیٚلہِ ابو جہلن دوٚپنس، "میٲنِس اتھس منٛز کیٛاہ چھُ؟" دوٚپنس، "اتھ منٛز چھُ یہِ شک، بلکہِ یہِ اتھس منٛز چھُ، تِمے گژھن پانے اقرار کران، أسۍ کیٛاہ چھِ یتھ اتھس منٛز۔" اور تِمو تہِ دِژے گوٲہی، "اشہد ان لا الہ و اشہد ان محمدا عبدہ۔" سُہ گوٚو۔ دنیا کی کتابوں میں قرآن چمکتا ہے، قرآن میں اللہ کا فرمان چمکتا ہے۔ عادت بنا لے جو تلاوت قرآن کی، اللہ کی نظر میں وہ انسان چمکتا ہے۔ صحرا میں، جنگلوں بیابانوں میں پڑھو، مینار گر پڑے تو میدان میں پڑھو۔ یہ بے خبر نجومی تمہیں کیا بتائیں گے، کل ہونے والا کیا ہے، قرآن میں پڑھو۔ اہل منطق سر بسجدہ رہ گئے، اہل منطق سر بسجدہ رہ گئے، پڑھ لیا جب فلسفہ قرآن کا، پڑھ لیا جب بھی کسی نے کچھ لکھا قرآن کا، گر پڑا تحت الثریٰ میں قافلہ شیطان کا۔ واجب الاحترام انتظامیہ مسجد ہذا، بزرگان دین، نوجوانان ملت، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ بے حد کرم تہٕ احسان، ییٚمۍ خداے ذوالجلالن اسہِ یہِ پُرنوٗر رٮ۪تھ، متبرک رٮ۪تھ عطا کوٚر، یتھ ماہِ رمضان المبارک چھِ ونان۔ أسۍ سٲری چھِ مسلمان، الحمدللہ۔ ایمان وٲلۍ آسنہٕ پتہٕ چھِ اسہِ پٮ۪ٹھ یہِ بٔڑ بار ذمہٕ دٲری بنان کہِ أسۍ انو پننہِ زندگی اندر تہِ یہِ اسہِ قرآن مجید ہیٚچھناوان چھُ، یہِ أسۍ ہیٚچھنٲے حضرت محمد عربی صلی اللہ علیہ وسلمو۔ آز چھُ جمعۃ المبارکُک دۄہ، توے فرمو حضرت محمد عربی صلی اللہ علیہ وسلمو، ہفتہٕ کیو ساروی بہترین دۄہو منٛز چھُ بہترین دۄہ جمعہُک دۄہ۔ یتھ آو ہفتُک سردار تہِ وننہٕ، امہِ حوالہٕ کہِ امہِ دۄہ چھِ مسلمان سٲری یِکوَٹہٕ أکسٕے جایہِ جمع گٔژھِتھ رۄب سٕنٛدِس دربارس اندر سربسجود گژھان۔ انسان چھُ پٲکی حٲصِل کران، انسان چھُ پنُن وضع قطع تبدیل کران، اور اکٲے کاوش چھس آسان، اکٲے فکر چھس آسان، یِہے فکر ہٮ۪تھ چھُ یِوان دربارِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ فکر چھُس انان کہِ دٮ۪و اللہ تبارک و تعالیٰ میانٮ۪ن سارنٕے پٔتمٮ۪ن کیو برٛونٛہمٮ۪ن گۄناہن کرِ رۄب کیٛاہ؟ مغفرت۔ اور یُس رٮ۪تھ وٕنکٮ۪س اسہِ پٮ۪ٹھ سایہِ فگن چھُ، یتھ رٮ۪تٕچ قدر و منزلتٕے چھِ الگ، ییٚمہِ رٮ۪تُک تھزر تہٕ بجرٕے چھُ الگ، یُس أسۍ بار بار یا بارہا چھُ بوٗزمُت، یُس قرآن تہِ کران بیان، ییٚمِچ فضیلت بیان کٔر حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ ییٚمِچ کیٛاہ فضیلت آسہِ امہِ کھۄتہٕ تھٔز کہِ اللہ تعالیٰ فرماوان، "شهر رمضان الذي أنزل فيه القرآن"۔ یہِ رٮ۪تھ دیُت مےٚ، یتھ رٮ۪تس اندر چھُ مےٚ کیٛاہ کوٚرمُت نٲزِل؟ قرآن مجید۔ یعنی قرآن مجید چھُ مسلمانن ہُنٛد دستوٗرِ حیات۔ قرآن مجید چھُ انسانس انسٲنی ہٕنٛدِ بندگی کُن کڑان اور رۄب سٕنٛز بندگی کرناوان، ہیٚچھناوان۔ قرآن مجید چھُ أکِس انسانس صراط مستقیمٕچ وتھ ہاوان۔ فرماوان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ، فرماوان، اگر ایمان وول مسلمان پاک دل آسس، صاف دل آسس، یہِ قرآن مجید اگر سُہ 24 گٲنٛٹہٕ تہِ آسہِ تلاوت کران، مگر تٔمِس آسہِ نہٕ امہِ قرآن مجیدٕچ بۄچھِ ژلان۔ سمجھ چھا تران؟ یعنی قرآن مجید تلاوت کٔرۍ کٔرۍ تہِ آسہِ یہِ ایمان وول، یہِ مسلمان ونان، نہ بیٚیہِ ہنا تہِ کیٛاہ پرٕ۔ أمِس آسہِ نہٕ ہۄ یٔڈ ہٕنٛز بۄچھِ لگان کینٛہہ، أمِس آسہِ نہٕ تمِچ فکر لگان۔ قرآن مجید چھُ أکِس مسلمانس خٲطرٕ پگاہ روزِ محشرس اندر کیٛاہ؟ شفاعتُک سبب بنان قرآن مجید۔ مگر یہِ بنہِ تس یُس امہِ قرآن مجیدٕچ تلاوت آسہِ، یہِ بنہِ تس یُس اتھ قرآن مجیدس تحت پنٕنۍ زندگی گُزاران آسہِ۔ یہِ بنہِ تس ییٚمۍ یہِ پنٕنۍ زندگی، یہِ قرآن مجید آسہِ پنُن مشغل بنوومُت۔ عٲبت غٲبت کرن وٲلِس نہٕ کینٛہہ، چُمہ گویی کرن وٲلِس نہٕ کینٛہہ، أکِس اکھ سُنٛد حق کھٮ۪ن وٲلِس نہٕ کینٛہہ، أکِس اکھ ظُلم کرن وٲلِس نہٕ کینٛہہ، حق کھٮ۪ن وٲلِس نہٕ کینٛہہ، یتیٖمس ہوٚٹ چیٖرن وٲلِس نہٕ کینٛہہ، بیٚنہِ مٲزِس نہٕ کینٛہہ، مسجد نِش دوٗر آسن وٲلِس نہٕ کینٛہہ۔ خۄدا تعالیٰ چھُ فرماوان، شہر رمضان انزل فیہ القرآن۔ یہِ چھُ ماہِ مبارک، یہِ رمضان، یتھ رمضانس اندر مےٚ کوٚرُے نٲزِل کیٛاہ؟ قرآنِ ہدی للناس وبینات من الہدی والفرقان۔ یہِ قرآنِ مجید چھُ ہر کٲنٛسہِ انسانس خٲطرٕ کیٛاہ؟ ہدایت۔ اور یہِ قرآنِ مجید ییٚلہِ ژٕ پرہان، ییٚلہِ ژٕ قرآن سمجھکھ، یہِ قرآنِ مجید چھُے ژےٚ حقٕچ تہٕ ناحقٕچ کیٛاہ فرق زانراوان۔ یہِ قرآنِ مجید چھُے ژےٚ فِکرِ تاران تہٕ حق تہٕ بٲطل کتھ چھِ ونان۔ یہِ قرآنِ مجیدٕے تاری ژےٚ فِکرِ حلال و حرامُک تمیٖز کیٛاہ چھُ۔ ہدی للناس وبینات من الہدی والفرقان۔ یہِ چھُ سارنٕے انسان، للناس، تمام لوٗکن ہٕنٛدِ خٲطرٕ چھُ یہِ کیٛاہ؟ ہدایت۔ تۄہہِ تہٕ مےٚ، اَسہِ چھِ یہِ کوٗشِش کرٕنۍ کہِ أسۍ کِتھ پٲٹھۍ پنُن پان کرو ییٚمہِ خٲطرٕ کھڑا، یہِ قرآن بنہِ ہا پگاہ روزِ محشرس منٛز تُہنٛدِ تہٕ میانہِ خٲطرٕ راہِ نجات۔ کیازِ فرمو رسول اکرم صلی اللہ علیہ وسلمو، قرآنٕچ مثال، قرآن پرن وٲلِس، ایمان وٲلِس، أمِس چھُ تیُتھُے مِٹھاس میلان، ییٚلہِ سنگترس یُتھ سُہ نیٚبرٕ چھُ، تیُتھُے چھُ تمیُک میچھر کیٛاہ أنٛدرٕ تہِ لذیذ آسان، لاجواب آسان، خوشبوٗدار آسان۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، قرآن پرن وٲلِس، أہنٛدۍ درجات چھُ اللہ تعالیٰ بُلند کران۔ قرآن بوزن وٲلِس اللہ تعالیٰ درجات بُلند کران۔ أہنٛدۍ سیئات حسناتن اندر مبدل، تبدیل کران۔ یعنی اللہ تبارک و تعالیٰ چھُ أہنٛدۍ سیئات، یعنی یِم لۄکٕٹۍ لۄکٕٹۍ گۄناہ، تِم چھُ اللہ تعالیٰ کیٛاہ؟ مٹاوان، معاف کران۔ بٔڑۍ گۄناہ چھِ، توٚتام کرنکھ رۄب معاف۔ رۄب چھُ معاف دپان، تِم تہِ کرو، مگر تمہِ خٲطرٕ چھُ ژےٚ مےٚ کُن رجوع، توبہٕ کر۔ توبہٕ چھُ یی چیٖز کہِ از تام یِم تہِ خطا گٔے، از تام یۄس تہِ بٔڑ غلطی گٔے، رۄبا، بہٕ چھُس ژےٚ سۭتۍ مُصمم یہِ ارادٕ کران کہِ وٕنہِ کہِ پتھ کُن گژھٕ نہٕ اتھ گۄناہس برونٛہہ کُن تہِ، بہٕ چھُسے اتھ معٲفی منٛگان۔ رمضان آو، یہِ چھُ انسان سٕنٛز، مُسلمانن ہٕنٛز زندگی اندر اکھ بہار اکھ انان۔ توے چھُ اللہ تعالیٰ فرماوان، ہدی للناس وبینات من الہدی والفرقان۔ پتہٕ چھُ فرماوان اللہ تعالیٰ، فمن شہد منکم الشہر فلیصم۔ ہے، ییٚمۍ یہِ رمضان لوٚب، یتھ رمضانس اندر مےٚ کیٛاہ کوٚر نٲزِل؟ قرآنِ مجید۔ اتھ رٮ۪تس اندر روٗزِ، فمن شہد منکم الشہر فلیصم، اتھ رٮ۪تس اندر روٗزِ روزدار۔ اور اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ کیٛاہ کرنہٕ؟ فرض۔ کما کتب علی الذین من قبلکم لعلکم تتقون، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ برونٛٹھمٮ۪ن لُکن پٮ۪ٹھ، اُمتن پٮ۪ٹھ آسہٕ یِم فرض آمژٕ۔ روزدر روزُن گوٚو نہٕ صُبحس کھیوٚو سحر، شام تام آسو فاقہٕ ہیٚتھ تہٕ اتھ ونو کیٛاہ؟ فرمووُے رسول اکرم صلی اللہ علیہ وسلم، رب صائم لیس لہ من صیامہ الا الجوع۔ واریاہ روزدار آسن تِم، یِمن نہٕ فاقہٕ ورٲے کینٛہہ گوٚو حٲصِل۔ ڈاکٹرن تھوٚو پرہیز، دۄن دۄہن روٗزِ فاقہٕ، کھیٚیہِ زِ نہٕ کِہیٖنۍ۔ ییٖتِس کالس تھوڑا بہت ژےٚ تفاوت میلی، پتہٕ کَرٮ۪کھ ژٕ غذہُک کیٛاہ استعمال، تتھ تہِ چھِ ونان فاقہٕ۔ بیٛاکھ فاقہٕ گوٚو کہِ انسان روزِ یتھ بُنیادس پٮ۪ٹھ کہِ مےٚ ہسا چھُ ماہِ رمضان چلان، مگر بد کلٲمی تہِ آسہِ کیٛاہ کران، اپُز تہِ آسہِ ونان، حق تلفی تہِ آسہِ کران۔ مسجد ہٕنٛز یۄس چار دیوٲری آسہِ، امہِ نیٚبٕرۍ آسہِ پنٕنۍ زندگی کیٛاہ گُزاران۔ بانگ پٔرِتھ آسہِ کنس کیٛاہ دولٕے دِوان۔ کہِ وۄنۍ اور اَژنٕچ چھَم نہٕ ضروٗرت کینٛہہ، وۄنۍ پَرٕ بہٕ کیٛاہ گَرے، گۄڈٕ سپداو بہٕ یہِ کٲم۔ مگر ماہِ رمضان ہیٚچھناوان کیٛاہ چھُ رۄبہٕ سٕنٛدِس بنٛدَس؟ یہِ کیٛاہ چھُ ہیٚچھناوان؟ یہِ قرآن کیٛاہ چھُ ہیٚچھناوان؟ تَوَے چھِ أسۍ وَنان سُہ، گر تومی مسلمان، گر تومی خواہے مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ انسان ہیٚکہِ نہٕ توٚتھس تام پنٕنۍ مسلمانانہ زندگی گُزٲرِتھ کینٛہہ، ییٖتِس کالس نہٕ یہِ رجوع کرِ کتھ کُن؟ قرآنِ مجیدس۔ یعنی ییٖتِس کالس نہٕ أکِس انسانس، أکِس مسلمانس فکرے ترِ کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ تہٕ خداے سٕنٛدۍ کٕم حُکم چھِ مےٚ پٮ۪ٹھ صٲدِر گژھان۔ بہٕ چھُس اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم، مےٚ کِتھ پٲٹھۍ پزِ پنٕنۍ زندگی گُزارٕنۍ؟ اگر نہٕ غٲر رمضانٕکۍ پٲٹھۍ أمِس ماہِ رمضانس اندر تہِ کانٛہہ چینج آیہِ، خدا تعالیٰ چھُ ونان، "لعلکم تتقون"، بہٕ چھُسے ونان، ژٕ روز فاقہٕ اَوٕ موٗجوٗب تاکہِ ژٕ بنکھ کیٛاہ؟ پرہیزگار۔ پرہیزگٲری گٔے یہِ چیٖز کہِ بہٕ اوسُس آز تام غلط کامٮ۪ن اندر مُبتلا، رۄبا بس، وۄنۍ چھُس بہٕ رجوع کران چٲنِس دربارس کُن، بہٕ ترٛاوکھ سارے غلط کامہِ۔ میٲنۍ زبان ٲس اَپزِچ شِکار، بد کلٲمی ہٕنٛز شِکار، میانہِ أچھ آسہٕ بے حیٲیی ہٕنٛز شِکار، میٲنۍ کن ٲسۍ غلط بوزنٕکۍ شِکار۔ رۄبا، بہٕ چھُس رجوع کران، بہٕ چھُس وۄنۍ یژھان لعلکم تتقون، بہٕ تہِ بنہٕ ہا کٕمن؟ پرہیزگار۔ پرہیزگار بنان تہِ چھُنہٕ انسان ہنگہٕ منگہٕ کینٛہہ۔ پرہیزگار بننہٕ خٲطرٕ چھِ انسانس پٮ۪وان مشقت کرٕنۍ۔ بزرگا اکھ چھُ گُزریومُت، سلطان ناصر الدین۔ یہِ اوس اکہِ وقتُک بادشاہ ہندوستانُک، یعنی ییٚمہِ ساتہٕ برصغیر اِکوٹ اوس۔ سلطان ناصر الدین محمد، یِم ٲسۍ تِم بادشاہ گُزران، یِمو پتھ کُن سۄ میٖراثا ترٲو تُہنٛدِ تہٕ میانہِ خٲطرٕ کہِ پنٕنۍ زندگی کِتھ پٲٹھۍ ہیٚکہِ انسان خوفِ خدا سۭتۍ مُزین کٔرِتھ۔ انسان اگر کُنہِ اقتدارس پٮ۪ٹھ تہِ آسہِ اور اتھ اقتدار کِس، یہِ گژھِ نہٕ تیوٗت نشس اندر مبتلا گژھُن کینٛہہ کہِ أمِس روزِ پنُن رۄب کیٛاہ؟ یِتھ پٲٹھۍ اَسہِ گوٚمُت، اَسہِ چھُنہٕ بعض وقتہٕ لبنہٕ یِوان، ہماری حیثیت کچھ نہیں، أسۍ چھِنہٕ کُنہِ حیثیت کی مٲلِک، تیٚلہِ تہِ چھِ أسۍ بجہِ بجہِ کرٛٮ۪کہٕ آسان کیٛاہ؟ تیٚلہِ تہِ چھِ سٲنۍ بٔڑۍ بٔڑۍ دعویٰ آسان۔ دپان أمِس اوس اکھ مُحب اکھ، توجہ تھاوو مےٚ کُن، ظۄن تھاوو، مختصر وقت، مختصر وقتس اندر کرٕ بہٕ کوٗشش کہِ أسۍ پرٛزناوہون پنُن رۄب، أسۍ پرٛزناوہون پنُن پیغمبر حضرت محمد۔ نتہٕ اگر سٲنۍ زندگی یتھ رمضانس اندر تہِ تِتھے پٲٹھۍ گُزرے، تیٚلہِ چھُ سانہِ خٲطرٕ بد دعا کوٚرمُتُے جبرائیلن، آمیٖن کوٚرُس رسول اکرم صلی اللہ۔ تیٚلہِ چھِ أسۍ تہِ تٔتھۍ منٛز۔ اللہ تعالیٰ بچٲیِن یتھ جماعتس منٛز آن، سٲنِس اہل عیالس بچٲیِن۔ اسہِ ما لیکھِن اللہ تعالیٰ تِمن بد نصیٖبن اندر، یِمن نہٕ اللہ تعالیٰ مغفرت کرِ یتھ رمضانس اندر، بلکہِ ٲے رۄب سٕنٛدِس دربارس اندر ہٮ۪تھ نیرو کینٛہہ، خٲلۍ نیرو نہٕ۔ ییٚتھس بِہُنُے مُمکِن چھُ مےٚ آسہِ نہٕ تُہنٛدِ کٮ۪لہٕ برٕچ کتھ تگان کرٕنۍ کینٛہہ، تۄہہِ آسہِ نہٕ میون تران سمجھ کینٛہہ، مگر تیٚلہِ تہِ چھِ أسۍ رۄب سٕنٛدِس دربارس اندر۔ ییٚتھس کۄس فِکر ہٮ۪تھ تہٕ کۄس نیت ہٮ۪تھ آسو بیٖٹھمٕتۍ، اللہ تعالیٰ چھُ سُہ سورُے کیٛاہ مدِ نظر۔ ییٚتھس چھِ مویی سفید بُزرگ تہِ، ییٚتھس چھِ لۄکٕٹۍ لۄکٕٹۍ جوان تہِ، پھلوٕنۍ ٹوٗرۍ تہِ۔ اللہ تبارک و تعالیٰ چھُ بُزرگن ہُنٛد تہِ حیا گژھان اور جوانن ہٕنٛز عبادت چھِ ساروی کھۄتہٕ زیادٕ کیٛاہ پسنٛد۔ دۄنوَے دٔرۍ چھِنہٕ أسۍ خٲلۍ تھٲمٕتۍ کِہیٖنۍ۔ بوٗزتَن رۄب، آز چھُ رُت ایام، رٕتۍ ایام چھِ چلان، یتھ سٲرسٕے جماعتس مےٚ سان بوزن والٮ۪ن رۄب کٔرِن مغفرت۔ اصل منٛز چھُ تۄہہِ تہٕ مےٚ سارنٕے، پوٗرٕ اُمتِ محمد صلی اللہ علیہ وسلمس ضروٗرت مغفرت۔ مغفرت گوٚو اللہ تعالیٰ گژھِ سانٮ۪ن گۄنہن کرُن کیٛاہ؟ معاف۔ سٲنۍ خطا گژھِ کرُن رۄب معاف۔ غلطین ہٕنٛدۍ کۭتیاہ شکار چھِ أسۍ گژھان؟ کُس چھُنہٕ گژھان؟ کُس چھُ غلطیو نِش مُبرا؟ عن الخطا ٲسۍ ییٚتہِ پیغمبرٕے یوت، یا چھِ فرشتن ہٕنٛز کیٛاہ جماعت۔ مگر تمہِ پتہٕ یِم تہِ آے، یِم تہِ وٕنکیٚس یتھ منٛز چلت پھرت چھِ کران، کُنہِ نتہٕ کُنہِ رنگ چھِ أسۍ کُنہِ نتہٕ کُنہِ غلط فہمی اندر یا غلط کامہِ اندر کیٛاہ ملوث۔ اور مگر اُمید چھِ، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ خدا تعالیٰ چھِ فرماوان، یِمو پننِس پانس پٮ۪ٹھ ظُلم کوٚر، سٮ۪ٹھاہ ظُلم کوٚر، تِم مہ گٔژھِن میانہِ رحمت نِش نا اُمید۔ اُمید چھَنہ تسٕے سٕنٛز، ہر کٲنٛسہِ چھِ اُمید أمۍ سٕے رۄبہٕ سٕنٛز۔ اگر اَسہِ رۄبہٕ سُنٛد دامن تہِ چھُٹہِ تہٕ گژھو کوٚت؟ اہن حظ، چھُ کُس یُس اَسہِ پننِس پتہٕ سایس تل جایا ہیٚکہِ؟ کٕہٕنۍ چھُیی نہٕ، سُہ طاقتٕے چھُنہٕ کٲنٛسہِ۔ طاقتہٕ واجٮ۪ن چھِ اَکٲے ذات، سۄ گٔے رۄبہٕ سٕنٛز ذات۔ دَپان أمِس اوس اَکھ مُحِبہ اَکھ، یُس أہٕنٛدِس دربار، یعنی یار اوسُس، دوس اوسُس۔ یہِ اوس أمِس ہمیشہِ کانٛہہ نتہٕ کانٛہہ حُکُم کران، ہُہ اوس یہِ حُکُم اَنان کیٛاہ؟ بجا۔ اَکہِ لَٹہِ کٔرنَس کٲم، یہِ اوس أمِس ناو دِوان محمد۔ یعنی ییٚلہِ تہِ أمِس یہِ پننِس مُحِبَس ژھانٛڈِ، یہِ اوس وَنان، "محمد، مےٚ چھُ ہُہ چیٖز کیٛاہ ضروٗرت؟" آز تہِ چھُ، اگر تُہۍ وٕچھِو عربَس اندر، عربی ییٚلہِ تہِ کٲنٛسہِ عجمیَس چھُ بُلاوان، تِم چھِ وَنان، "یا محمد۔" تِمن چھِنہٕ سٲنۍ ناو آسان یاد۔ سٲنۍ ناو اردو پٲٹھۍ، تِمن چھِ عربی زبان، عربی ناو۔ بہرحال، تِم چھِ اَسہِ تہِ کرٛٮ۪کھ دِوان، "یا محمد۔" دَپان، یہِ تہِ اوس أمِس پننِس مُحِبَس کرٛٮ۪کھ آسان دِوان کیٛاہ؟ محمد۔ محمد۔ اَکہِ دۄہ گٔے کٲم، مےٚ کُن دِیِو توجہ، مےٚ کُن دِیِو توجہ۔ اَکہِ لَٹہِ گٔے کٲم، أمۍ دِژ أمِس کرٛٮ۪کھ تاج الدیٖن، یعنی یُس یہِ دۄہے أمِس ناو اوس، اَمہِ ناوٕ سۭتۍ پُکورُن نہٕ اَمہِ وِزِ کِہیٖنۍ۔ دَپان یہِ تاج الدیٖن، دَپان مےٚ ہسا ؤژھ تھر تھر۔ کہِ اوٚتتھس تام اوس یہِ مےٚ بادشاہ اَکہِ ناوٕ بُلاوان، مٔنٛزی گوٚو أمِس خیالہ، أمۍ دِژ مےٚ بدلٕے ناو۔ دٔلیٖل چھُسو نہٕ وَنان۔ یہِ چھُسو بہٕ وَنان، ییٚلہِ اِنسان کُنہِ منصبس پٮ۪ٹھ تہِ آسہِ یا منصب ورٲے تہِ آسہِ، کہِ اِنسانس کوٗتاہ چھُ پننہِ ایٖمانٕچ فِکر پٮ۪وان کیٛاہ تھاوٕنۍ۔ اور سٲنۍ اسلاف تہِ وٲتۍ نہٕ ہنٛگہٕ منٛگہٕ کُنہِ مُقامس۔ ییٚلہِ تِمو تتھ لایق چھُ آسان کوٚرمُت، تیٚلے چھِ أسۍ تِہُنٛد ناو برونٛٹھ کنہِ کُنہِ بہتریٖن مجلس اندر کیٛاہ ہٮ۪وان۔ برصغیرس پٮ۪ٹھ چھنہٕ آز تام یِم برونٛہہ ٲسۍ، تِم ٲسۍ نہٕ یِم أزِکۍ سٲنۍ لیڈر چھِ، یِمن نہٕ، یا أزِکۍ سٲنۍ حُکمران نہٕ، یِمن نہٕ کٲنٛسہِ مسکیٖن سُنٛد، کٲنٛسہِ مظلوٗم سُنٛد کرٛٮ۪کھ تہِ، یعنی تِمن چھنہٕ سۄ ٹارِ کھسان، تِم ٲسۍ نہٕ تِم کینٛہہ۔ واریاہ بٔڑۍ بٔڑۍ بُزرگ چھِ گُزریمٕتۍ۔ اگر تتھ منٛز نِمہون اکھ، شمس الدین التمش تہِ اوس، چھِنہ دپان، ییٚلہِ قطب الدین بختیار کاکی رحمتہ اللہ علیہ انتقال گوٚو، جمع غفیر گوٚو، سُہ اوس وقتُک ولی، جمع غفیر گوٚو جمع، پتہٕ آو وصی برونٛٹھ کُن، یعنی وصیت ییٚمِس تٔمۍ کٔرمٕژ ٲس۔ یہِ گوٚو برونٛٹھ کَنہِ کھڑا، دوٚپنکھ، ہے، مےٚ چھِ پنٕنۍ شیخن کٔرمٕژ، پنٕنۍ پیٖرن کٔرمٕژ کیٛاہ؟ وصیت۔ سۄ وصیت چھُس بہٕ یژھان تۄہہِ برونٛٹھ کَنہِ کیٛاہ پرٕنۍ۔ کن تھٲیِتھ بوٗزِو۔ سۄ وصیت چھِ یہِ چیٖز کہِ میٲنۍ شیخن چھُ ووٚنمُت، مےٚ پرِ سُہ نمازِ جنازہ، پرنایہِ مےٚ سُہ یُس تہجد گُزار، ییٚمِس نہٕ جان تہجد فوت آسہِ گوٚمُت۔ یہِ نہ سونٛچِنۍ لایق کتھا۔ پنٕنۍ زندگی، اَسہِ چھُنہٕ کالُک بتہٕ تہِ روزان یاد۔ دَپان، ہے، میون جنازٕ پرنایہِ سُہ، ییٚمۍ نہٕ زانٛہہ زندگی اندر تکبیٖرِ اولیٰ سان آسٮ۪س نہٕ چھُٹیومُت۔ تکبیٖرِ اولیٰ، یۄس امامس سۭتۍ نماز چھِ أسۍ لاگان، اللہ، یہِ تہِ آسٮ۪س نہٕ زندگی اندر چھُٹیومُت۔ ہے، میون جنازٕ پرنایہِ سُہ، ییٚمِس اندر بیٛاکھ خصلت آسہِ، تٔمۍ آسہِ نہٕ زانٛہہ کٲنٛسہِ غٲر محرم زنہِ پٮ۪ٹھ نظر ترٛٲومٕژ۔ وٕچھو أسۍ وۄنۍ پننٮ۪ن أچھن، کۭژاہ بے حیٲیی چھِ یِم دۄہس آسان وٕچھان۔ اگر نہٕ نٮ۪بر نیٖرِتھ بے حیٲیی وٕچھن کینٛہہ، تہٕ گرسٕے اندر چھُکھ چندس منٛز یہِ بے حیٲیی ہُنٛد سامان تھوٚمُت۔ اے میون جنازٕ پرنایہِ سُہ، ییٚمِس نہٕ عصرٕچ سنتِ غیر موکدہ ژور رکٲژ چھُ پران، تِم تہِ آسنَس نہٕ زانٛہہ فوت گٔمژٕ۔ مطلب، دپان، یُس ہسا یہِ سورُے مجمع اوس جنازٕ گاہ، سناٹا چھا گیا، ژھپہٕ گٔے، انن کتہِ؟ اہن حظ، انن کتہِ؟ دپان، اکھ شخص درٛاو برونٛٹھ برونٛٹھ، ودان ودان، پٮ۪ٹھٕ ٲسٕس ژادر۔ دپان، اے قطب الدین بختیار کاکی، پانہٕ درٛاوُکھ پننِس رۄبس پنُن زُو حوالہٕ، مگر میٲنِس یتھ سٲرسٕے رازس تُلُتھ کیٛاہ؟ پردٕ۔ میٲنِس رازس تُلُتھ پردٕ۔ اور ییٚلہِ پنُن شماک تُجُن تھوٚد، یۄس ژادر تُجُن تھوٚد، سُہ اوس وقتُک بادشاہ شمس الدین التمش۔ سُہ تہِ اوس نا بادشاہی۔ سُہ کتہِ اوسُے ژےٚ أزیُک یُس ژےٚ عمر صٲب چھُ تن سیٖٹہِ پٮ۪ٹھ تھوٚمُت، سُہ چھُے ژےٚ تہہِ تیگ کران۔ اہن، سُہ کتہِ چھُے ژےٚ أزیُک فاروق صٲب، سُہ کری ژےٚ تہہِ تیگ، تیٚلہِ تہِ چھُکھ ژٕ ونان میون لیڈر زندہ باد۔ سُہ کردار کتہِ انکھ ژٕ؟ سُہ اخلاق کتہِ انکھ ژٕ؟ سۄ پرہیزگٲری کتہِ انکھ ژٕ؟ دپان أمۍ دِژ کرٛٮ۪کھ، دوٚپنس، "او تاج الدین۔" دپان بہٕ ہسا گٔے زٕ ترٛےٚ دۄہ، بہٕ گوس نہٕ پتہٕ بادشاہ سٕنٛدِس دربارس منٛز، کھوٗژُس بہٕ، مگر بہٕ اوسُس مُحب، دوس اوسُس۔ امہِ پتہٕ ہسا ووتُس بہٕ نزدیٖک، ترٛیٚیہِ دۄہہِ اوٚننس بُلٲیِتھ۔ دوٚپنم، "ژٕ کتہِ غٲبٕے؟" مےٚ دوٚپمس، "حضرت، دۄہے اوسُکھ ژٕ مےٚ اکہِ ناوٕ بُلاوان، مےٚ اوس گژھان بڑٕ خۄش، مےٚ اوس لگان ٹھیٖک، مگر آز یُس بُلوتھس بہٕ ژےٚ ترٛےٚ دۄہ برونٛٹھ بدل ناوٕ سۭتۍ، مےٚ حظ گوٚو خوف طٲری پٲدٕ۔" دوٚپنس، "یاد تھاو، تمہِ ساتہٕ ییٚلہِ مےٚ ژےٚ ناو ہیوٚتُے ادلہِ بدل، بہٕ اوسُس تمہِ ساتہٕ بے وضوٗ۔" کیٛاہ اوسُس؟ ییٚمہِ ساتہٕ بہٕ ژےٚ محمد ناو اوسُے ہٮ۪وان، بہٕ اوسُس ہمیشہِ آسان کیٛاہ؟ باوضوٗ۔ میون کلیج کتہِ چھُ یوٗت کہِ بہٕ ہٮ۪مہٕ أمِس حضرت رسول اکرم صلی اللہ علیہ وسلم سُنٛد نامِ مبارک کیٛاہ؟ بے وضوٗ۔ سوٗنٛچزیو۔ دپان، مےٚ ہسا آو اکہِ لٹہِ سٲیِل۔ کتاب لیکھن وول ونان، سۄ چھِ ترٛٮ۪ن ژورن جلدن اندر کتاب۔ دپان، أمِس آو سٲیِل اور یہِ چھُ قرآن مجید یہِ وقتُک بادشاہ پران۔ اتھ منٛز چھُ یہِ سورہ توبہ پران۔ سورہ توبہ چھُ کھوٗلِتھ، یہِ فقیٖر آو پنٕنۍ ضروٗرت منٛگنہِ۔ سٲیِل آو پنٕنۍ ضروٗرت، أمِس پیٚیہِ قرآن مجیدس پٮ۪ٹھ نظر۔ أمۍ ووٚنُس، "بادشاہ، ییٚتھس یُس یہِ فی چھُ لیکھِتھ لفظ، یہِ چھُ اتھ دۄیہِ لٹہِ آمُت اتھس، مگر یُن گژھِ یہِ کیٛاہ؟ اکے پھِرِ۔" یہِ کس چھُ ونان؟ بادشاہ۔ دپان، بادشاہن تُل قلم تہٕ کوٚرُن اتھ سرکل، یعنی اتھ تھووُن گول نشان۔ أمِس دوٚپُن، "أہنٛز ضروٗرت کٔرِو پوٗرٕ۔" یہِ ووٚتھ تہٕ درٛاو۔ دپان، امہِ پتہٕ اوٚنُن قلم تراش، یُس قلم بناون وول اوس، باقٕے چیٖز، أمِس کوٚرُن حُکم، یہِ نشان مٹاو۔ یُس أمۍ أتِس کالس یہِ سرکل بنوومُت اوس۔ غلاما اکھ اوس، دوٚپنس، "حضرت، مےٚ توٚر نہٕ یہِ ماجرٕ سمجھ۔ ییٚلہِ ہُہ اوس، ژےٚ دیُتُتھ اتھ کیٛاہ سرکل، مونُتھ تُہُنٛد۔ وۄنۍ چھُکھ ژٕ یہِ مٹاونس پٮ۪ٹھ آمُت۔" دوٚپنس، "جگرا، اوٚتتھ تام اوس یہِ سٲیِل مےٚ نِش پنُن دود ہٮ۪تھ آمُت۔ اگر مےٚ أہنٛدِس اتھ وننس کریو انکار، یعنی أمِس کرٕ ہا بہٕ یورٕ بے عزتی، کرٛٮ۪کھ کرٕ ہس بادشاہ ٲسِتھ، مُمکِن چھُ أہنٛدِس دِلس واتہِ ہا کیٛاہ؟ ٹھیس۔ اور یۄس أمِس ضروٗرت ٲس، سۄ ضروٗرت پوٗرٕ گژھنہٕ ورٲیی یہِ ژلہِ ہا ییٚمہِ جایہِ منٛز، ییٚمہِ دربارٕ منٛز۔ اُہُنٛد عزت، اُہُنٛد وقار، یہِ رچھنہٕ موٗجوٗب پیٚیہِ مےٚ یہِ حرکت کرٕنۍ۔ جگرا، یاد تھاو، دِلس واتن وول ٹھیس، دِلس واتن وول ایذا، سُہ مٹاوُن چھُ سٮ۪ٹھاہ مُشکِل۔ کاغذس پٮ۪ٹھ نقشہٕ کانٛہہ تہِ آسہِ، سُہ مٹاوُن چھُ کیٛاہ؟ آسان۔ تۄہہِ تہٕ مےٚ مشامُک پیغام۔ اما أسۍ ما کٲنٛسہِ دِلس واتنومُت ٹھیس؟ أسۍ چھا ہٮ۪کان سُہ پننہِ کردار سۭتۍ، پننہِ عملہِ سۭتۍ کیٛاہ مٹٲیِتھ؟ مےٚ کۭتیٛاہ ہمساے ناراض، مےٚ کۭتیٛاہ رشتہٕ دار ناراض، مےٚ کۭتیٛاہ بستی وٲلۍ ناراض کٔرمٕتۍ، مےٚ کۭتیٛاہن زٔزُر ژونمُت۔ مشام چھُ یہِ ونان، شہر رمضان انزل فیہ القرآن، کوٚرمَے نٲزِل قرآن ہدی للناس، یہِ چھُ سارنٕے لوٗکن خٲطرٕ کیٛاہ؟ ہدایت۔ اگر ژٕ مسام لٔبِتھ تہِ بد ہدایتی روٗزُکھ، اگر مسام لٔبتھٕے تہِ أسۍ بے حیا، اپزٲرۍ، أکِس اکھ زکھ ونن وٲلۍ، زکھ دِوَن وٲلۍ بنے، ہمسایس نہٕ ہمسایہِ سُنٛد خۄش یِوان، معاف کٔرۍزیو، مےٚ چھَنہٕ کٲنٛسہِ تعلیٖم پٔرمٕژ، مگر یہِ چھُ سون ماحولٕے اَمے حوالہٕ بنیومُت۔ کٲنٛسے چھِنہٕ أسۍ بخچان، کانٛہہ تھوٚو نہٕ اَسہِ بخچن ورٲے، رشتہٕ دارس نہٕ رشتہٕ دار سُنٛد خۄش۔ فرمووُے رسول اکرم صلی اللہ علیہ وسلم، مُسلمانس، ایمان وٲلِس چھِ دۄن چیٖزن منٛز حق، سُہ ہیٚکہِ کٲنٛسہِ سۭتۍ حسد کٔرِتھ۔ فرمو رسول اکرم صلی اللہ علیہ وسلمو، حضرت ابو ہریرہ کرن بیان، فرمو رسول اکرم صلی اللہ علیہ وسلمو، لا حسد الا فی اثنتین۔ مُسلمانس چھُ حق، سُہ ہیٚکہِ دۄن شخصن سۭتۍ کیٛاہ؟ حسد۔ نتہٕ کیٛاہ فرمووُکھ؟ حسد مہ تھٲیِو أکِس اکھ سُنٛد۔ یعنی حسد فرمووُکھ، رشک ہیٚکہِ کٔرِتھ دۄن شخصن سۭتۍ۔ اکھ فرمووُکھ، رجل علمہ القرآن فہو یتلوہ۔ تس شخصس سۭتۍ یُس قرآن مجیدٕچ آسہِ کران کیٛاہ؟ تلاوت۔ آناء اللیل و آناء النہار، دۄہ رات آسہِ سُہ کیٛاہ پران؟ قرآن مجید۔ مگر فسمعہ جار لہ، اُہُنٛد ہمسایہِ آسہِ أہٕنٛز یہِ تلاوت قرآن کیٛاہ؟ سمجھ چھا تران؟ دۄہ رات آسہِ یہِ پرن وول قرآنٕچ تلاوت کران، پننِس خۄدا صٲبس سۭتۍ دربار ہم کلام گژھان۔ فسمعہ لہ جار، اُہُنٛد ہمسایہِ آسہِ یہِ سورُے کیٛاہ؟ بوزان۔ دپان بوٗزِتھ پتہٕ کیٛاہ؟ فقال لیتنی اوتیت مثل ما اوتی فلان۔ پتہٕ آسہِ ربس ونان، ہے ربا، کرِہکھ نا مےٚ تہِ یہِ قرآن یِتھے پٲٹھۍ عطا، یِتھ پٲٹھۍ ژےٚ ییٚمِس میٲنِس ہمسایس چھُتھ کوٚرمُت۔ یہِ آسہِ ربس منگان، ہا، دِکھ نا مےٚ تہِ یُتھُے لہن، دِکھ نا مےٚ تہِ یِژھٕے زبان، دِکھ نا مےٚ تہِ یُتھُے دِل، یتھ منٛز بہٕ یہِ قرآن کریم سجاوان، یتھ منٛز بہٕ یتھ قرآن مجیدس جاے أمۍ سٕے ہیوٗ، یُتھ یہِ میٲنِس ہمسایس چھُ دیُتمُت۔ بہرحال، یہِ شوق مۄکلیو، یہِ ذوق کتہِ چھُ؟ آز چھِ أسۍ دُنیا دٲری منٛز أکِس اکھ سۭتۍ مان مٲنی کران۔ بس لٔگۍ مٕتۍ یِہوٚے حسدت تہٕ بُغضات دِلس منٛز لوٚگمُت۔ أکۍ بنوو مکان، بیٛاکھ چھُ ونان، أمۍ کتہِ اوٚن، بہٕ کیٛازِ بناوٕ نہٕ؟ یو حسابے پگاہ أمِس تہِ، حساب لگی کیٛاہ؟ ژےٚ تہِ۔ کِتھ پٲٹھۍ بنووُن، یہِ چھُ ربس پتہ۔ مال کتہِ اوٚنُن، یہِ چھُ ربس پتہ۔ ژٕ کُس پیٚژِ ڈارا؟ کیٛازِ چھُ دِلس اندر یُتھ بُغضا بنوومُت، پنٕنۍ عمل تہِ چھُکھ ژھٕنان ختم؟ اہن، دُنیاہس اندر آو انسان پنٕنۍ زندگی بہتر بناونہِ، امہِ خٲطرٕ کہِ میون ٲخرت گژھِ پگاہ پھلوُن آسُن، بہٕ گوٚژھُس نہٕ ٲخرتس اندر رسوا گژھُن۔ توے فرماوان اقبال علیہ الرحمہ، دپان، از تلاوت بر تو حق دارد کتاب۔ اگر ژٕ قرآنس کُن رجوع کرے، امیُک حق چھُے، ژٕ کرتہٕ امِچ کیٛاہ؟ تلاوت۔ ژٕ سَن تتھ قرآنس۔ یہِ ماہِ رمضانٕے چھُ، یہِ چھُے ونان، شہر رمضان انزل فیہ القرآن۔ خۄدا تعالیٰ چھُے ونان، ہے، مےٚ کوٚرمَے یتھ منٛز قرآن مجید کیٛاہ؟ ژےٚ چھُتھ وُچھمُت؟ صرف لوگُتھ اتھ پٮ۪ٹھ یِہوٚے ختمِ شریفہ پرُن، مردٕ لاگٕنۍ جنتس سوزٕنۍ۔ ییٚلہِ یوٗت سہل آسہِ ہا، سانہِ قرآن پرنہٕ سۭتۍ گژھِ ہن مردٕ جنتس، تیٚلہِ کس ٲس ییٚتہِ نماز پرنٕچ ضروٗرت؟ تیٚلہِ دپہن، اسہِ چھُنہٕ کٲنٛسہِ غریٖب سُنٛد حق تہِ، أسۍ دِمو نہٕ غریٖبس۔ سٲری دپہن، یِتھے پٲٹھۍ پکناوو کار۔ یوٗت چھا لوٗٹھ؟ یہِ چھُ خۄداے سُنٛد کلام۔ أمۍ ہٲو وتھ۔ اتھ آو وننہٕ شفاء و رحمت لل، ولا تزید الظالمین الا خسارا۔ تِمے چھِ خسارس اندر۔ پگاہ ییٚلہِ اللہ تعالیٰ سُنٛد ارہت لگہِ روزِ محشرس اندر، یہِ چھُ اَسہِ باسان، اَسہِ چھُنہٕ ییٚتہِ پرٛژھن وول کانٛہہ۔ قبر ییٚلہِ ٹھانٛڈ گژھِ بنٛد، پتہٕ ونہو، پتہٕ ترِ تۄہہِ تہِ تہٕ مےٚ تہِ فکرِ کہِ اصلی حالات کیٛاہ چھِ۔ قالوا یا ویلنا من بعثنا من مرقدنا هذا ما وعد الرحمن۔ پتہٕ ییٚلہِ یِم پگاہ یِن پننیو قبرو منٛز ہُشار کرنہٕ اور یِم آسن تُکنتھ یِوان پکناونہٕ، ییٚتھس یِمن سارنٕے کھڑا چھُ، پتہٕ آسن یِم أکِس اکھ ونان، ہے، یتھ کیٛاہ گوٚو؟ ہے، یہِ کیٛاہ دٔلیٖل؟ أسۍ ٲسۍ کھۄفتہٕ، أسۍ ٲسۍ شۄنٛگِتھ۔ پتہٕ یی یِمن ناو، پتہٕ یی یِمن یاد، وصدق المرسلون۔ ہے، تِمو رسوٗلو ونیو پوٚز، تِمو ونیو ٲخرت گژھِ برپا۔ وقالوا لو كنا نسمع او نعقل ما كنا في اصحاب السعير۔ ییٚلہِ جہنمی جہنمس منٛز آسن، پننِس پانس دِین تِم پانے پوزار۔ وقالوا لو كنا نسمع او نعقل، تِم دِین پوزار، ہاے، اسے بوٗزمُت آسہِ ہا، او نعقل، اسے سمجھمُت آسہِ ہا، فی اصحاب السعیر، أسۍ آسہٕ ہاو نہٕ یتھ جہنمس منٛز۔ دۄہلہِ کھاوس یِوان وننہٕ، ہُمِس چھُنہٕ ووٚنمُتُے۔ ومن كان مريضا او على سفر فعدة من ایام۔ بٮ۪مارس چھُنہٕ ووٚنمُت، اگر ژٕ بٮ۪مار چھُکھ، چٲنِس صحتس نۄقصان واتہِ، اللہ تعالیٰ ہن چھُ ووٚنمُت، ییٚلہِ صحت مند گژھکھ، تیٚلہِ دٔرۍزِ یِمن روزن ہُنٛد کیٛاہ بدلہٕ، کفار۔ مگر ہٹا کٹا سگریٹ چنہٕ وول تہِ چھُ ونان، ہے، مےٚ کیٛاہ چھُ، مےٚ چھُ جمعہ دۄہ تھاوُن۔ پگاہ ترِ فکرِ، ییٚلہِ روزِ محشر گژھِ کیٛاہ برپا۔ ییٚلہِ برونٛٹھ کنہِ آسہِ اللہ تبارک و تعالیٰ، بیٚیہِ طرفہ آسہِ سون پیغمبر، ییٚمۍ دۄہ تہٕ راتھ تُہنٛدِ تہٕ میانہِ موٗجوٗب کیٛاہ کوٚر؟ کوٚن۔ ییٚمِس نہٕ آرامٕے اوس، قرارٕے اوسُس نہٕ، ییٚمِس پیغمبرس اللہ تبارک و تعالیٰ فرموو، یہِ ژٕ منٛگکھ تہِ کرے کیٛاہ؟ فرشتہٕ سوٗزنس، ونُس کیٛاہ چھُ ضروٗرت؟ کِہیٖنۍ چھُنہٕ ضروٗرت۔ بس، اللہم اغفر لی۔ بے حیا اُمت گٔمٕژ، بے حیا کامٮ۪ن منٛز ٲسۍ ساتھ دِوان۔ اَسہِ دیٖن ترٛوومُت پتھ پوش، رمضان زونمُت یِہوٚے بیکار قصہ۔ رمضانس یۄس مُسلمانس گژھِ نا توانگری یِنۍ، چُستی تہٕ مضبوٗطی یِنۍ، مُسلمان چھُنہٕ سۄ ہاوان۔ ییٚلہِ صاحب صٲبن توے فرمووُے، حضرت رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ زٲنِتھ مٲنِتھ ماہِ رمضانٕچ اکھ دۄہ ترٛوو روزٕ ترٛاین، اگر سٲرسٕے عمرِ تہِ تَمہِ ہیوٗ بدلہٕ بَرِ، برابر ہیٚکہِ نہٕ گٔژھِتھ۔ کُس بدقسمت تہٕ بدبخت آسہِ، یُس یتھ مشامس کرِ بے قدری، یُس یتھ مشامس کرِ بے قدری۔ اور ییٚلہِ أسۍ رۄب سٕنٛدِس یتھ دِنس کرو بے قدری، رۄب بنیا سون قدردان؟ ہیٚکیٛاہ قدردان بٔنِتھ؟ یہِ چھُو تۄہہِ سمجھمُت کہِ اَسہِ کرِ کانٛہہ بے عزت، أسۍ دِمو تورٕ یورٕ عزت، أسۍ چھِ آسان سُہ تَمہِ کھۄتہٕ تہِ خوار و ذلیل کران۔ اسی لیے اللہ تبارک و تعالیٰ سُنٛد یہِ سورُے دیُتمُت۔ توے فرماوان حضرت علی کرم اللہ تعالیٰ وجہہ روایت کران کہِ اَکہِ لٹہِ آو ابو جہل، یُس دشمنِ اسلام اوس ساروی کھۄتہٕ بوٚڑ، تٔمِس آو وننہٕ، دوٚپُس، "ژٕ کیٛاہ چھُکھ ونان؟" جنگِ بدرس دوران اوس بیٛاکھ اکھ صحابی، دوٚپنس، "ییٚتہِ چھِ ژٕ تہٕ بہٕ یوت، ژٕ کیٛاہ چھُکھ ونان حضرت رسول اکرم صلی اللہ علیہ وسلمس؟" دوٚپنس، "اللہ تعالیٰ سُنٛد چھُم قسم کہِ محمد چھُنہٕ اَپزیور، سُہ چھُنہٕ اَپزیور۔" یہِ اوس تِمن یقیٖن۔ مگر یُس سُہ اورٕ دعوت ہٮ۪تھ آو، یُس سُہ ونان چھُ، أسۍ چھِ تتھ پٮ۪ٹھ کیٛاہ اَپزیُک مۄہر لگاوان۔ یعنی حضرت رسول اکرم صلی اللہ علیہ وسلمس یِم غٲر تہِ ٲسۍ یہِ گوٲہی دِوان، یِمو تٔمِس ایٖزا واتنوو سٲرسٕے عمرِ، یِمو تٔمِس مُختٔلِف تکلیٖف واتنٲوِکھ۔ وۄنۍ اوس نا تیٚلہِ ابو جہلن، دوٚپنس، "میٲنِس اتھس منٛز کیٛاہ چھُ؟" دوٚپنس، "اتھ منٛز چھُ یہِ شک، بلکہِ یہِ اتھس منٛز چھُ، تِمے گژھن پانے اقرار کران، أسۍ کیٛاہ چھِ یتھ اتھس منٛز۔" اور تِمو تہِ دِژے گوٲہی، "اشہد ان لا الہ و اشہد ان محمدا عبدہ۔" سُہ گوٚو تِہُنٛد حال۔ ژٕ تہٕ بہٕ چھِ وٕنکیٚس، معاف کٔرۍزیو، نام نہاد مُسلمان بنیمٕتۍ۔ کمہِ چیٖزُک چھِ أسۍ دعویٰ کران؟ کوٗتاہ قرآن پوٚرُتھ ژےٚ دۄن دۄہن اندر، یہِ تھاو ژٕ پانہٕ ذہنس اندر۔ یُس جوان پنُن، یُس میون بُزرگ وانہٕ پٮ۪نٛجن پٮ۪ٹھ تہِ آسہِ، یِتھِس پاک مُبرک مُتبرک رٮ۪تس اندر پنٕنۍ زندگی گُزاران۔ کہاں گئے ہم لوگ؟ کم سے کم یتھ ماہِ مبارکس اندر یُس اللہ تعالیٰ ہن یہِ اسہِ گفٹ دِژیو، تحفہٕ دِژیو، اتھ بناو کیٛاہ؟ قدردان۔ دٮ۪و پگاہ کیٛاہ پتہ یہِ ما آسہِ سانہِ زندگی ہُنٛد ٲخری رمضان۔ یہِ چھُنہٕ بد دعا، وننس کتھ چھُو کھوژان؟ ہتہٕ حظ، مےٚ نہٕ پننِس پانٕچ گارنٹی بہٕ ہٮ۪کا ییٚمہِ سٹیج پٮ۪ٹھ ؤسِتھ کِنہٕ نہ۔ کر آسہِ تابوٗت، دی ما پانس اندر جاے کِنہٕ نہ؟ قبرستانٕچ میٚژ گژھِ ما نصیٖبہٕ کِنہٕ؟ کمیُک غروٗر، کمیُک تکبر۔ وۄنۍ چھُ موقعہٕ۔ خۄدا تعالیٰ چھُ ونان، "فمن شہد منکم الشہر فلیصم۔" یہِ رٮ۪تھ دیُتمے، یہِ قرآن دیُتمے، یُس چانہِ خٲطرٕ ہدایت چھُ۔ یہِ قرآن دیُتمے، یُس حقس تہٕ ناحقس چھُ کیٛاہ پانہٕ ؤنۍ فرق کران۔ یہِ چھُے ژےٚ زنراوان۔ وقت چھُ کم۔ "فمن شہد منکم الشہر فلیصم۔" یاد تھاو کہِ اتھ منٛز چھُے رٮ۪تھ، اتھ رٮ۪تس دٔرۍ زِ کیٛاہ؟ روزٕ، فاقہٕ دٔرۍ زِ۔ مگر تیُتُے یوت تھٲیزِ نہٕ کینٛہہ۔ "رب صائم لیس لہ من صیامہ الا الجوع۔" روزدار آسن واریاہ تِم، یِمن نہٕ فاقہٕ ورٲے میلیو۔ "ورب قائم لیس لہ من صیامہ الا السہر۔" واریاہ شبِ بیدار آسنو تِم، یِمن نہٕ وُے نِندرِ ورٲے حٲصِل گژھِ کِہیٖنۍ۔ یہِ چھُنہ رسول اکرم صلی اللہ علیہ وسلمو فرمومُت۔ امیُک مطلب گوٚو، فاقہٕ روز، مگر پنٕنۍ زبان تہِ بچاو بے حیٲیی نِش، غلط کامیو نِش، پنٕنۍ کن تہِ بچاو، پنٕنۍ اتھٕ تہِ بچاو، ہر کُنہِ غلط کامہِ نِش رٹ پنُن پان کیٛاہ؟ پتھ۔ اور رٕژن کامٮ۪ن کُن کر پہل، نیک کامٮ۪ن کُن کر پہل۔ دٮ۪و اللہ تبارک و تعالیٰ تۄہہِ تہٕ مےٚ بنایہِ بہترین سے بہترین مسلمان۔ اللہ تبارک و تعالیٰ کٔرِنۍ یتھ سٲرسٕے جماعتس مےٚ سان مغفرت۔ رۄبا سانٮ۪ن گۄنہن کر مغفرت، رۄبا سانٮ۪ن گۄنہن کر مغفرت، رۄبا سٲنۍ خطا کر معاف، رۄبا سانہِ لغزش کر معاف۔ ییٚمۍ بُزرگن چھِ ییٚتٮ۪س 500 رۄپیہِ دِتِن مسجد پاک خٲطرٕ، رۄب کٔرنس قبوٗل۔ ییٚمۍ غرض غایتہٕ خٲطرٕ دِتِن، اللہ تبارک و تعالیٰ اگر کانٛہہ مسلہٕ چھُ، سُہ مسلہٕ کٔرنس اللہ تعالیٰ حل۔ اللہ تعالیٰ کٔرنس دیٖن و دُنیا بہتر۔ یتھ سٲرسٕے جماعتس تہِ، یِم تہِ یتھ مسجد پاکس دیٖنی درسگاہن، دیٖنی خانقاہن، یِم تہِ معاونت چھِ کران، عرشہِ والہِ خدایا، سُہ کر پننہِ دربار قبوٗل۔ رۄبا، اجر عظیٖم کرُکھ عطا، مال جانس کرُکھ برکت، اہل عیالس کرُکھ برکت۔ رۄبا، دیٖن و دُنیا بناوُکھ بہتر۔ رۄبا، یِم بیمار تِمن شفا۔ رۄبا، یِم بستی اندر چھِ واریاہ بیمار، بُزرگ چھِ بیمار، یتھ منٛز مرد حضرات تہِ چھِ، یتھ منٛز مستورات حضرات تہِ چھِ، عرشہِ والہِ خدایا، تِمن سارنٕے کر۔